بیٚیہِ اوسُس بہٕ گوٚمُت بازر، أمِس وَنے مےٚ اِفطارَن خٲطرٕ أنۍ زِ اورٕ ماز پاو، بیٚیہِ أنۍ زِ ہٮ۪نٛدوٮ۪نٛد کِلوٗ جورا۔ نیٚچوٗ تہِ اوسُم سکوٗل، خبر سُہ آوا کِنہٕ نہ۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس بازرٕ۔ مےٚ وَنے نا صُبحٲے۔ کیٛاہ؟ کیٛاہ وَنے؟ دَپے مےٚ نا یہِ ماز پاو أنۍ زِ، بیٚیہِ أنۍ زِ ہٮ۪نٛدوٮ۪نٛد کِلوٗ کھنٛڈ۔ ہا، مےٚ گوٚو مٔشتٕے۔ ہُہ تہِ اوس یہِ پَگاہ اورٕ نیٚچوٗ، تٔمِس تہِ آسہِ بۄچھِ لٔجمٕژ۔ سُہ آو نا وٕنہِ؟ نہ، سُہ نہ آوٕے نہٕ وٕنہِ۔ 5 لَچھ بَجنہِ، یورٕ لوٚگ اِفطار تہِ واتنہِ۔ خبر سُہ ما آو شُرٮ۪ن سۭتۍ اورٕ گوٚمُت گِنٛدنہِ تَوَے۔ راتھ ییٚلہِ سُلے اوس یِوان۔ وۄنۍ أنۍ زِ اَدٕ ہٮ۪نٛدوٮ۪نٛد کِلوٗ کھنٛڈ، بیٚیہِ أنۍ زِ ماز پاو، کَٹہٕ ماز پاو۔ فون کٔرۍزٮ۪س تٔمِس۔ خبر یارَن منٛز ما آسہِ۔ آز آسہِ گٲنٛٹہٕ گوٚمُت لیٹ تٔمِس۔ یِیہِ پانَے وارٕ وارٕ۔ اَدٕ نیرٕ بہٕ گژھٕ، پَتہٕ گژھِ لیٹ، اِفطار لوٚگ واتنہِ۔ اَدٕ بہٕ اَمے جلدی، مےٚ کیٛاہ، مےٚ لَگَن 5 مِنٹ، مےٚ گٲڑۍ آنٛگنَس منٛز چھِ۔ اَدٕ ٹھیٖک حظ چھُ، ماز پاو بیٚیہِ أنۍ زِ أمِس ڈِبہٕ بوتل اَکھ۔ بہٕ اَنہٕ سۭتۍ۔ مےٚ کیٛاہ، مےٚ لَگَن 10-15 مِنٹ گاڑِ منٛز۔ ژٕ کٔرۍ زِ فون ییٖتِس کالَس، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ، جلدی ییٖزِ۔ اَدٕ ٹھیٖک حظ چھُ۔ اَدٕ کیٛاہ۔ بہٕ کَرٕ گۄڈٕ أمِس فون۔ خبر کَتہِ چھِ، فونٕے چھِنہٕ تُلان۔ بہٕ کَرٕ سا بیٚیہِ ٹرٛاے۔ ہیلو، آصف صٲبا، فون کیٛازِ چھُکھ نہٕ تُلان؟ ژٕ کَتہِ؟ پاپا اوسُے ژھانٛڈان ٲدۍ۔ یورٕ لوٚگ اِفطار تہِ لوٚگ نا واتنہِ نزدیٖک۔ اچھا، وَلہٕ جلدی، ٹھیٖک حظ چھُ، وَلہٕ جلدی۔ اِفطار لوٚگ واتنہِ یورٕ، وَلہٕ جلدی۔ زوٗنی، کیٛاہ چھِ کران؟ بہٕ یہِ کیٛاہ بِہِتھ؟ ژٕ کَتہِ اوسُکھ؟ بہٕ گٔیَس یہِ دُکانَس کُن، وَنے مےٚ نا ییٚمۍ وۄنۍ نفرَن أکۍ بہٕ دِمَے پونٛسہٕ، پَتہٕ مےٚ دوٚپ سبزی اَنو مَرژٕوانٛگَن۔ وَن یَتھ ما کِہیٖنۍ۔ نہ، تٔمۍ ہا کوٚر جوابٕے، دوٚپُن مےٚ چھِنہٕ کانٛہہ پونٛسَے۔ یورٕ ووت اِفطار تہِ، کھٮ۪مو کیٛاہ؟ یورٕ لٔج بۄچھِ، یورٕ چھِ روزدار۔ اَوے، اَدٕ کیٛاہ، یی اوسُس بہٕ تہِ سونٛچان۔ ژٕ وٕچھ، یَتھ منٛز چھِنہٕ کِہیٖنۍ نہٕ۔ خۄدایا، کُس زِندگی دِژٕتھ اَسہِ؟ أمۍ کوٗتاہ چھِ اَسہِ موتھٕے دیُتمُت۔ اَوے، اَدٕ کیٛاہ زوٗنی۔ سون اوس سہلٕے تہٕ بَچہٕ روزِ نا فاقَے؟ یِمَن دیُتُن، تِم تہِ چھِنہٕ کَران مَدَد۔ یِم چھِ ییٚتہِ أمیٖر، یِم چھِنہٕ اَسہِ کُن سَنٲنی۔ وۄنۍ اَدٕ کیٛاہ، وۄنۍ کیٛاہ کَرو زوٗنی؟ اِفطار ووت نا یورٕ نزدیٖک۔ تَلہٕ وٕچھو اورَے کَرو۔ عرفان صٲب کَتہِ چھی؟ سُہ ہا گٔے یَپٲرۍ نٮ۪بَر کُن۔ وۄنۍ کَرَے بہٕ کینٛژھا، أمِس دُکاندارَس وَزُن بیٚیہِ اگر دِتُکھ دۄن ژورَن دۄہَن پٮ۪ٹھ۔ سون آسہِ سہلٕے، اگر ییٚمِس شُرۍ زٕ کیس تہِ اَنَکھ، سُہ گوٚو واریاہ کینٛہہ۔ پٮ۪ٹھٕ چھُ سُہ تہِ لۄکُٹ، سُہ چھُ روزدار بیٚہوان ہورٕ۔ اَدٕ کیٛاہ؟ ژٕ کَریتھ نا أمِس کامہِ دۄہ، تٔمۍ دِژے نا یَتھ رۄپیہِ 400۔ زوٗنی، اَوَے بہٕ گٔیَس تور۔ تِم أمیٖر کَتہِ چھِ تھاوان خیال، أسۍ غریٖب چھِ آسان أتھی کامہِ دۄہَس پٮ۪ٹھ۔ ژٕ دِ مےٚ تہِ سُے کامہِ دۄہ، وٕنکیٚنَس کھٮ۪ماو أسۍ، کَرہاو أسۍ اِفطار سیوٚد۔ اَوَے أکیٛاہ بہٕ دِمہٕ نظر، کانٛہہ دُکاندار ما دِیہِ وَزُم، بہٕ واتہٕ، بہٕ گژھَے۔ اَدٕ نیر دِیُن نظر، کینٛہہ أنۍ زِ مگر ضروٗری، یہِ چھِ فاقَے ییٚمیُک۔ ٹھیٖک حظ چھُ زوٗنی، بہٕ کَرٕ کینٛہہ۔ اَدٕ، اَدٕ نیر۔ خۄدایا، وۄنۍ گژھِ اَسہِ دیُن کانٛہہ کینٛہہ۔ أکِس کیٛاہ چھُنہٕ کِہیٖنۍ، یَتھ پٮ۪ٹھ تہِ چھُنہٕ کِہیٖنۍ نہٕ۔ ٹھیٖک چھِو حظ؟ السلام علیکم۔ ٹھیٖک چھِو؟ وعلیکُم السلام۔ بیٚیہِ ٹھیٖک چھِو؟ ٹھیٖک۔ بس ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک؟ صحت چھِ حظ ٹھیٖک؟ بس ٹھیٖک۔ گرٕ بار چھِ حظ ٹھیٖک؟ شُکُر خۄدایَس۔ شُکُر خۄدایَس کُن۔ حُکُم کٔرِو حظ۔ تُہۍ تھاو حظ مرژٕوانٛگن ورژٕوانٛگن، بیٚیہِ تھاو حظ یہِ ڈِبہٕ وِبہٕ۔ آ، عٲش کٔرِتھ۔ مصالہٕ۔ بہٕ حظ تھاوٕ۔ بیٚیہِ تھاو حظ دارا بدل اکھ۔ مرژٕوانٛگن حظ؟ آ۔ دارا وارا تھاو حظ۔ بیٚیہِ کیٛاہ چھُ دیُن؟ دارا دِ حظ۔ دارا حظ؟ اَہَن حظ۔ بیٚیہِ کیٛاہ حظ چھُ دیُن؟ مرژٕوانٛگَن حظ۔ آ، بیٚیہِ دِ حظ ڈُبۍ بوتل زٕ ژور۔ کۭژاہ چھِ نِنۍ؟ دِیِو حظ زٕ ژور۔ اَہَن حظ۔ تیٚلہِ چھِ حظ ٹھیٖک؟ ٹھیٖک حظ چھُ۔ بیٚیہِ مرژٕوانٛگَن حظ۔ ٹھیٖک۔ تھاو حظ، تھاو حظ، یُتُے حظ چھُ۔ کر حظ یَتھ ٹوٹل، یہِ کوٗت حظ گوٚو؟ کٔرِو حظ جلدی، یورٕ حظ ووت یہِ تہِ۔ 5 مِنٹ کر حظ صبر۔ اَتھ حظ گٔے 850 رۄپیہِ حظ۔ یہِ حظ تھٲیزیو حِسابَس منٛز لیکھِتھ۔ کینٛہہ نہ چھُنہٕ۔ یہِ بٔرِو حظ لِفافَس۔ یہِ حظ تھٲیزیو لِفافَس لیکھِتھ حظ تھٲیزیو۔ یہِ حظ چھُ لیکھِتھ حظ۔ یَپٲرۍ حظ، تُہۍ کیٛازِ أنٛدر وَسان؟ یَپٲرۍ حظ، یَپٲرۍ، یَپٲرۍ۔ ٹھیٖک حظ چھُ، بہٕ حظ یِمہٕ اَپٲرۍ۔ یَپٲرۍ، یَپٲرۍ۔ اَتہِ دِ حظ مرژٕوانٛگَن لِفاف اَکھ، بیٚیہِ دِ حظ یہِ لِپٹن چاے لِفاف، بیٚیہِ دِ حظ بِسکِٹ ڈَبہٕ اَکھ۔ أکیٛاہ بہٕ۔ یہِ کیٛاہ چھُ؟ مرژٕوانٛگَن لِفاف اَکھ۔ چاے ڈَبہٕ چھُ حظ دیُن؟ مرژٕوانٛگَن لِفاف چھُ حظ بیٚیہِ دیُن؟ پونٛسہٕ حظ ترٛاوَے بہٕ صُبحن، کِنہٕ حظ؟ ہے، ٹھیٖک چھُ۔ نہ، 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 چلہِ۔ ہے، وٕچھ تہٕ حظ، اَسہِ حظ چھِنہٕ اِفطارَن خٲطرٕ کِہیٖنۍ، آز چھِنہٕ حظ یِوان، ہے۔ ہے، بہٕ حظ وَنہٕ صُبحَس، نہ، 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 وۄزُم کار چھُنہٕ گژھان، وۄزُم کار۔ بہٕ حظ کَرٕ، وٕچھ تہٕ حظ، ہے، کیٛاہ حظ چھُ کَران، مےٚ حظ چھِ گَرِ خام عیال حظ۔ ہے، وۄزُم کار حظ چھِنہٕ أسۍ کَران۔ وۄزُم کار کَتہِ چھِ کَران؟ یِوان چھُ خبر کَتہِ پٮ۪ٹھ یار۔ ہے، نیر سا، ہے، نیر سا، نیر سا۔ اَسہِ غریٖبَن چھُ نہٕ ہے، نیر سا، نیر سا، نیر سا، آز حظ چھِ ماشا، وٕچھ تہٕ حظ، آز چھِ حظ گژھان۔ ہے، نیر حظ، وۄزُم حظ چھِنہٕ کَران کانٛہہ۔ ہے، صُبحَس حظ ترٛاوَے نہ حظ، نہ، نیر حظ، نیر حظ، نیر حظ۔ ہے، نیر حظ۔ خۄدایا، غریٖبَس چھِنہٕ ییٚتہِ ویلیوٗوٕے کانٛہہ۔ یِم چھِ غریٖبَس دِوان لَتہٕ۔ أمیٖرَس چھِ یِم یوٗت عزت کَران۔ خۄدایا، کَمہِ باپَتھ غریٖبَس کَران یِم مدد آز۔ زوٗنی۔ وَنتہٕ کینٛہہ اورٕ۔ أنۍ ترٛیش دامہ اَکھ۔ کیٛازِ؟ اَتہِ بَنیٛاو نہٕ کِہیٖنۍ۔ اَدٕ أمِس نِکِس کیٛازِ دِکھ تیٚلہِ؟ وَلہٕ وۄنۍ کیٛاہ کَرو؟ دُکاندار۔ غریٖبَن ہٕنٛز زِندگی یِژھ، مےٚ کَجے أمِس پَنٕنۍ کِنۍ گُلۍ، توتہِ نہ دیُتُن نہٕ کِہیٖنۍ۔ کیٛازِ؟ دوٚپُن، تُہۍ چھِو نہٕ پَتہٕ پونٛسہٕ دِوان۔ صُبحَس بہٕ دِمَے صُبحَن پونٛسہٕ۔ اَسہِ دِتہٕ وٕنکیٚنَس یہِ وۄزُم سامان۔ اَسہِ چھِ گَرِ یہِ، مےٚ چھُ نیٚچوٗ فاقَے، أسۍ چھِ اِفطارَس خٲطرٕ چھِنہٕ کِہیٖنۍ۔ یہِ کَرو زِنی، أنۍ ترٛیش دامہ اَکھ۔ أکیٛاہ نیُک اوس یہِ أنٛدرٕ، أمِس کَر آلو۔ کَتہِ اوس یہِ؟ أنٛدرٕ چھُے نا۔ زوٗنی، یہِ کوٚت؟ خۄدایا، مےٚ حظ زُو پَنُن اِفطار کٔمۍ تھوٚومُت یَتھ؟ خۄدایا، پوٚز ہا چھُے، ژٕ نہ چھُکھ نہٕ کٲنٛسہِ دِوان فاقہٕ دِتھ ماہِ صیامَس منٛز۔ زوٗنی، خۄداے صٲبَن حظ سوٗز۔ یہِ کیٛاہ چھُ؟ یہِ حظ چھُ کٔمۍ تۄہہِ اِفطارَن خٲطرٕ سامان تھوٚومُت۔ اَوَے، اَدٕ کیٛاہ؟ زوٗنی، پَزے چھِ وٕنہِ اِنسٲنیت۔ اَدٕ کیٛاہ چھُ؟ أمِس چھِ آسان اَصٕل۔ اَوَے، اَدٕ کیٛاہ؟ صُبحَس۔ آوُکھا؟ آ، بہٕ آوُس۔ نیوٗکھ کانٛہہ نہ؟ نہ، مےٚ نہ چھِنہٕ پَیی۔ کیٛازِ؟ تَلہ کَرَس فون، وٕچھ کیٛاہ وَنہِ۔ رُک، بہٕ کَرَس فون۔ ہیلو۔ ہاں، گوٚبرے، کَتہِ چھُکھ؟ کَتہِ؟ کَتہِ فرٛٮ۪نٛڈ؟ ہاں؟ گَرٕ یِکھ نا؟ راتَس چھُکھا أتی؟ ہاں، گوٚبرے، پونٛسہٕ وونٛسہٕ ما چھی ضوٚرَتھ کینٛہہ؟ کِنہٕ ضوٚرَتھ چھِ کینٛہہ، بہٕ کَرَے تیٚلہِ ایم پے۔ چلو ٹھیٖک حظ چھُ، اَدٕ حٮ۪س سان بِہزِ، ہاں؟ چلو ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ بہٕ وٕچھِ گۄڈٕ ٹایم کیٛاہ آو۔ ووت ہا نزدیٖک، ہا یہِ پھیرا لوٚگ واتنہِ۔ او ہِلال تھاپا، کَتہِ اوسُکھ؟ اگر مےٚ اوترٕ فِراک یَزار اوٚنمُت، ژےٚ کیٛاہ نہٕ لوگمُت؟ آ، تُہۍ کَتہِ حظ ٲسِو گٔمٕتۍ؟